کیازِ بلال حبشی اوس یِوان تتہِ سیٚکہِ پٮ۪ٹھ ژاونہٕ۔ اتھ پٮ۪ٹھ اوس نہٕ بنان کھۄر ترٛاوُن۔ نہ، نہ، نہ۔ دپان پیٚٹھِم یہِ وار اوس، یہِ اوس کۄملان یہِ یعنی وجوٗدِ مُبارکُک، جسمِ مُبارکُک یہِ، یعنی وجوٗدِ مُبارکُک یُس یہِ پیٚٹھِم یہِ مٕسلہٕ چھُ، یہِ اوس کۄملان امہِ سۭتۍ۔ کمہِ سۭتۍ؟ امہِ تتہِ سیٚکہِ سۭتۍ۔ پٮ۪ٹھٕ ٲسِس پانہٕ کھسان، کنہِ ٲسِس پٮ۪ٹھ تھاوان۔ دپان اوسُکھ، بس، بس، محمد رسول اللہ، بس، بس، ذاتِ پاکہِ حضرت۔ اللہ اکبر۔ صدیق اکبر ییٚلہِ نہٕ برداشت کوٚر، رضی اللہ تعالیٰ عنہ، اے کافرو، کوتاہ تہِ پیٚیہِ دیُن، بہرحال توٚتام بیوٗٹھ نہٕ یوٚتام نہٕ آزاد کوٚرُن۔ اَتی واتنووُن در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ میانہِ نبی کیٛاہ ووٚن بھائی صلی اللہ علیہ وسلم بلال حبشی آزاد کٔرِتھ؟ دوٚپنَس، اوٚنُتھ ہا، مگر مےٚ ما ووٚنُتھ؟ کتھ سمجھو؟ اوٚنُتھ آزاد کٔرِتھ، مگر مےٚ ما ووٚنُتھ؟ دوٚپنس، میانہِ محبوب صلی اللہ علیہ وسلم، مےٚ کیٛاہ اوس وَنُن؟ دوٚپُن، واے، مےٚ کیٛاہ کریاو دِلے مُبارکن تمنا؟ أمۍ سٕنٛدِس آزاد کرنس منٛز روزٕ ہا بہٕ تہِ شریٖک۔ اَدٕ میانہِ نبی، یِہوٚے اوس یا تمنا تہٕ شوق۔ نہ، بہٕ تہِ چونُے، بہٕ کسُن یہِ تہِ چونُے۔ میانہِ تاجدار، بہٕ تہِ چونُے غلام، یہِ تہِ چونُے غلام۔ صلی اللہ علیہ، سبحان اللہ۔ ہاں؟ سبحان اللہ، سبحان اللہ۔ عظمت وول تہِ بنوو وۄنۍ امہِ آیہِ بلال حبشی رضی اللہ عنہ۔ مگر مکس منٛز ٲس حالتھٕے امہِ آیہِ، دپان یِم خاتوٗن اپٲرۍ پکان آسہٕ وتہِ، یِم اگر بلال حبشیس وٕچھان آسہٕ، یِم آسہٕ ژلان بیٚیہِ وتہِ۔ یِم آسہٕ ژلان۔ اتا مۄکلیو خاتوٗنو وجہ کیٛاہ؟ دوٚپُن، جاہلیتُک چھُنا زمان۔ یہِ چھُوا سٲری؟ ہے، کانٛہہ ما چھُ کٲنٛسہِ ماننٕے؟ ہے، شرکُک چھُنا زمان؟ ہے، بدعتُک چھُنا زمان؟ خاتوٗنو، یہِ کیٛاہ وجہ؟ اے مستوٗراتو، تُہۍ کیٛازِ ژلان؟ دوٚپُن، اَسہِ چھِنا بچہٕ ڈم لٔگۍمٕتۍ۔ ہے، سانٮ۪ن یِمن شِکمن منٛز چھِ بچہِ، سانٮ۪ن یَڈن منٛز چھِ بچہِ۔ اوے چھِ أسۍ وَتھ ڈالان، اَسہِ گژھِ نہٕ بلال حبشی سٕنٛز نظر پیٚنۍ۔ یہِ چھُنا نعوذ باللہ کرٛہُن؟ ہے، یہِ چھُنا کرٛہُن، یہِ چھُنا سیاروے۔ خبر سٲنۍ بچہِ تہِ ما بنن أمۍ سی ہی۔ نعوذ باللہ۔ ہے، یہِ چھِوا سٲری؟ مگر اللہ اکبر۔ عشقُن دود یس وٲنِج سنے، سُہ یَدٕ واٹی لامکان۔ مگر یہِ اوس بنیومُت وفادار۔ دوٚپُن، مےٚ کیٛاہ کرُن مۄخصر خاتوٗنن؟ ادٕ دٲلۍ تن یِم وَتھ۔ مےٚ دوٚپمَس، بلال، ژٕ وَنے ژٕ کَمہِ آیہِ؟ دوٚپُن، تُہۍ پرٛژھِو میٲنِس کاینات کِس تاجدارس صلی اللہ علیہ۔ دوٚپُن، ادٕ یِم چھِ شرک کران، یِم دپان، اَسہِ گٔژھ نہٕ نظر پیٚنۍ، خبر سٲنۍ بچہِ تہِ ما آسن۔ مگر سحرُک وقت چھُ، مگر ہے، کتھ کر، کتھ کر، مگر سحر چھُ تناول کران جناب محمد رسول اللہ۔ سۭتۍ چھُس علی المرتضیٰ کرم اللہ وجہہ الکریم، دۄشوے چھِ۔ کٲشِر پٲٹھۍ ونو زامتُر تہِ چھُ رسول کریمس، حضرت علی۔ سحر چھِ کھٮ۪وان، سحر چھِ کھٮ۪وان۔ تناول چھُ کران۔ بلال حبشی آس زُو حض وندے میانہِ نبی پروا بانگ۔ توجہ تھٲیزیو۔ اے میانہِ تاجدار بانگ پروا، اذان دِموا، فجر حال پھول میانہِ تاجدار۔ کائناتُک نبی فرماوان رضی اللہ صلی اللہ علیہ وسلم، اے بلال رضی اللہ عنہ، وُنہِ کر قرار، وُنہِ چھُ سُل۔ وُنہِ چھِ یہِ، توجہ تھٲیزیو یُکنُے، وُنہِ چھِ، یہِ چھِ حالت بیان کرٕنۍ۔ ہُم کَمہِ آیہِ ٲسۍ وٕچھان؟ مگر رۄبن کۄس عظمت ٲس دِژمٕژ حضرت بلال رضی اللہ۔ اللہ اکبر۔ دوٚیمہِ آو بیٚیہِ دوٚپُن، میانہِ نبی دِم وا اذان؟ سحرُک وقت چھُ، دِم وا؟ فجر حض پھوٚل دِم وا؟ دوٚپنس، وُنہِ چھُ سُلے۔ گٔڑۍ ما ٲس؟ مےٚ کتھ صلات ما اوس؟ نبی صٲب چھُس فرمان، وُنہِ چھُ سُلے، سُل قرار کر۔ بیٚیہِ گوٚو واپس، بیٚیہِ لوگُن نفل پرُن، بیٚیہِ لوگُن قرآن پرُن۔ ترٛیٚیِمہِ آو بیٚیہِ واپس، دوٚپنس، میانہِ تاجدار، دوٚپُن، اَکہِ تہِ گوٚوُس، دوٚپنس، وُنہِ چھَم سُلے۔ دوٚیمہِ تہِ گوٚوُس، دوٚپنس، وُنہِ چھَس سُلے۔ ترٛیٚیِمہِ گوٚوُس، دوٚپنس، میانہِ نبی، زُو ونے پروا اذان، اذان پروا، قسمِ خدا پھوٚل فجر یا رسول اللہ۔ قسمِ خدا، واللہ حض پھوٚل فجر، فجر اذان حض گوٚو ٹائم۔ اے میانہِ تاجدار پروا اذان۔ دوٚپنس، بلال نیر پر وۄنۍ بانگ۔ کٔمۍ فرمووُس؟ حضرت محمد۔ مگر علی المرتضیٰ گوٚو کھڑا، دوٚپُن، میانہِ نبی، ژےٚ دِژتھا از نٮ۪بر کُن نظر، صلی اللہ علیہ وسلم؟ نہ حض، وُنہِ چھُ سُلُے، آذان نہ حض وٲژٕے، فجر نہ حض پھُلُے، وُنہِ نہ حض چھُنہٕ آذان دِنُک وقتٕے۔ دوٚپُن، علی المرتضیٰ، ژٕ چھُکھا زیادٕ زانان کِنہٕ بہٕ چھُس زانان؟ دوٚپُن، میانہِ نبی کیٛاہ صلی اللہ علیہ وسلم؟ دوٚپُن، مےٚ تہِ چھُ پتہ، وُنہِ چھُ فجر پھلنَے۔ مےٚ تہِ حض چھِ خبر، وُنہِ چھُ بانگہِ ہُنٛد ٹایم گژھنَے، وُنہِ چھُنہٕ بانگہِ ہُنٛد وقت کینٛہہ۔ یا اوس مےٚ تہِ معلوٗم۔ دوٚپُن، میانہِ تاجدارا، تیٚلہِ کیٛازِ دیُتُس آذان دِنُک اجازت؟ تیٚلہِ ما چھُ سُل؟ دوٚپُن، ٲس سُل، مگر وۄنۍ نہ چھَنہٕ سُل کینٛہہ۔ دوٚپُن، میانہِ نبی صٲب، تہِ کیٛاہ دٔلیٖل؟ دوٚپُن، اَکہِ تہِ آو، مےٚ دوٚپمَس نہ، دوٚیمہِ تہِ آو، مےٚ دوٚپمَس نہ، ترٛیٚیمہِ ییٚلہِ یہِ آو، دوٚپُن، قسمِ خۄدا، پھوٚل فجر، آز اوٚنُے أمۍ ییٚمۍ یامہٕ ووٚن قسمِ خۄدا، واللہ پھوٚل فجر، واللہ گوٚو آذانہِ ہُنٛد ٹایم، اَہَنٛدِ قسمہٕ سۭتۍ اوٚنُے آز پروردگارن برونٛٹھٕے فجر پھلرٲیِتھ۔ اللہ اکبر، اللہ اکبر، سبحان اللہ، سبحان اللہ۔ ہاں؟ بلال حبشین ہوو قسم، آذانہِ ہُنٛد ٹایم، یا أمۍ قسم ہوو، پروردگارن اوٚن از گاش برونٛٹھٕے، آذانہِ ہُنٛد وقت برونٛٹھٕے۔ سبحان اللہ۔ مگر ییٚلہِ یہِ بنیو وفادارِ خدا، وفادارِ جناب محمد، سبحان اللہ، سبحان اللہ۔ پتہٕ ییٚلہِ ظٲہری انتقالِ پُرملال کوٚر رسول اکرم صٲب، أمۍ ترٛوو أتی سورُے۔ یہِ کوٚت ووت؟ مُلکِ شامس منٛز۔ کینٛہہ چھِ لیکھان 6 رٮ۪تھ۔ کٔژ رٮ۪تھ گٔے؟ مگر کینٛہہ چھِ لیکھان 1 ؤری، کینٛہہ چھِ لیکھان 1 وُہٕرۍ یا 6 رٮ۪تۍ گوس خوابس منٛز رسول اکرم۔ دوٚپنس، بلال، یِہوٚے گوٚوا یاران آسُن؟ ہاں، یِہوٚے گوٚوا یاران آسُن؟ از وٲتی 6 رٮ۪تھ یا 1 ؤری ووتُے از مدیٖنہٕ ترٛوومتِس، ہتا آذان کُسُے چھُے تتہِ دِوان؟ مےٚ دوٚپمَس، میانہِ نبیا، ووٚنمَے حض زُو گوٚو، یُس ژےٚ یہِ یار چھُے آسان، یُس چون یہِ عاشق چھُ آسان، ژےٚ چھُے یہِ تہِ آسان پتہ، أمِس کوتاہ ٹایم گوٚو میون یاران ترٛٲمتِس۔ کیٛازِ نبی پاکن فرمووُس یورے، یا تہٕ فرمونس 6 رٮ۪تھ گٔیی، یا تہٕ ووٚننس 1 ؤری گٔیی مدیٖنہٕ ترٛٲمتِس۔ ییٚتہِ چھِوا سٲری؟ اللہ اکبر۔ یہِ گژھِ نا محبت تہِ آسُن۔ یہِ چھُ دِلہٕ پٮ۪ٹھ آسُن، دِلس تام وَتھ۔ اور یس انسانس یس سۭتۍ زیادٕ محبت آسہِ، أمِس چھُ یہِ تیوٗت یاد تہِ۔ تو بہرحال میانیو جوانو، بہٕ اوسُس عرض کران، بہٕ یِمہٕ پننہِ کتھِ کُن واپس۔ وۄنۍ ییٚلہِ یہوٗدۍ کیٛاہ روٚٹ نبی پاکن ہُنٛد جُبے مُبارک۔ خبر تُہۍ چھا ییٚتی سٲری؟ جُبے مُبارک۔ یہِ رُتُن، دوٚپنَس، ہے علی المرتضیٰ کرم اللہ وجہہ الکریم، مےٚ کیٛاہ بہٕ آو نہٕ وۄنۍ تسلا؟ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، وۄنۍ ہاو تِم قبرِ مُبارک رسول اکرم۔ وۄنۍ ہاو تِم قبرِ نازنین حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اشارٕ کوٚر، ہذا قبرہ محمد رسول اللہ۔ نیر سا، ہوے چھے قبرِ مبارک حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہوٗدۍ گوٚو میانہِ جوان، تُہۍ چھا مےٚ کُن توجہ؟ ارشاد صٲب آ، یِم کٔرِن پانے انشاءاللہ، مگر یہِ کتھ بوٗزِو، بڑٕ محبتٕچ کتھ چھِ۔ یہوٗدۍ گوٚو میانیو عزیٖزو، میانیو بُزرگو، میانیو ڈاڈیو عزیٖزو، اتی ووت قبرِ مبارکہِ پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم۔ اما یِمو أچھو تہِ وٲتِس قطرٕ یورا۔ دوٚپنو، بس میانہِ خداے، آز آسے بہٕ واپس در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، ژٕ چھُکھ زانان مےٚ تہٕ بہٕ چھَس زانان ژٕ۔ سبحان اللہ۔ وۄنۍ مہٕ تھاوُن ترٛیٚیِم کانٛہہ رازس معلوٗم، وۄنۍ تہِ آسَے بہٕ یوٚت در خدمت رسول اکرم، ییٚتہِ میلیوم نہٕ دیٖدار صلی اللہ علیہ وسلمن ہُنٛد۔ میانہِ پروردگارا، قسم چھُ یہِ پننہِ عظمتُک، اے میانہِ خدایا، ییٚمۍ یُس نبی پٲدٕ کوٚرُتھ، ییٚمِس نبی صٲبس نبوت عطا کوٚرُتھ، مےٚ مہٕ کر وۄنۍ یورٕ واپس، میون روح کر ییٚتی قبض۔ سبحان اللہ۔ اوٚت ووت، ایمان کوٚرُس عطا ذاتِ پاکہِ حضرتِ، توبہٕ کوٚرُن، سبحان اللہ، توبہٕ کوٚرُن اَتہِ اور ایمان گوٚس عطا۔ آواز آیس، قد غفر لک، نیر سا، ژےٚ تہِ کوٚرُے معاف ذاتِ پاکہِ حضرتِ۔